مےٚ چھُ ناو نیہا رینا۔ مےٚ کوٚر پننہِ مرضی سان کنورجن۔ مےٚ چھُنہٕ اَتھ منٛز کٕہٕنۍ تہِ فورس، کٕہٕنۍ تہِ دباو۔ مےٚ اوس یہِ گۄڈٕ پٮ۪ٹھٕے یہِ مذہب واریاہ زیادٕ پسنٛد۔ مےٚ کوٚر پننہِ مرضی سان اسلام قبوٗل۔ مےٚ چھُ ناو نیہا رینا۔ مےٚ کوٚر پننہِ مرضی سان کنورجن۔ مےٚ چھُنہٕ اَتھ منٛز کٕہٕنۍ تہِ فورس، کٕہٕنۍ تہِ دباو۔ مےٚ اوس یہِ گۄڈٕ پٮ۪ٹھٕے یہِ مذہب واریاہ زیادٕ پسنٛد۔ مےٚ کوٚر پننہِ مرضی سان اسلام قبوٗل۔ مےٚ چھُ ناو نیہا رینا۔ مےٚ کوٚر پننہِ مرضی سان کنورجن۔ مےٚ چھُنہٕ اَتھ منٛز کٕہٕنۍ تہِ فورس، کٕہٕنۍ تہِ دباو۔ مےٚ اوس یہِ گۄڈٕ پٮ۪ٹھٕے یہِ مذہب واریاہ زیادٕ پسنٛد۔ مےٚ کوٚر پننہِ مرضی سان اسلام قبوٗل۔ مےٚ چھُ ناو نیہا رینا۔ مےٚ کوٚر پننہِ مرضی سان کنورجن۔ مےٚ چھُنہٕ اَتھ منٛز کٕہٕنۍ تہِ فورس، کٕہٕنۍ تہِ دباو۔ مےٚ اوس یہِ گۄڈٕ پٮ۪ٹھٕے یہِ مذہب واریاہ زیادٕ پسنٛد۔ مےٚ کوٚر پننہِ مرضی سان اسلام قبوٗل۔